أکسی جایہ بِہِی لاک ڈاونس من کورن أکسی جایہ بِہِی یمن زنگن واریاہ دوس یمن کرن اوگنس دوگن تنخواہ یم اپرم یپرم ٹھگن اپور اپرم چھنن یپور یمن تنخواہ اگر نو ساس روپے یمن رتس یمن نو ساسن ہن جائے نو ہتھ روپے دنیا وات نان بہ چاندس پہ اگر تھی میں چیف منسٹر بنو میں پین بونزوا چاندس پہ واتن تک کی چاہے میں بہت سو ہیڈ پین